نمازٕے چھِ پران سٲری، مگر ییٚمۍ سٕنٛز نماز ییٖژاہ آسہِ سُنتو سۭتۍ مُزین، تیوٗتاہ چھُس اجر دِوان ذاتِ پاکہِ حضرت اللہ۔ بہٕ حض چھُس یہِ 60 ؤری ہٮ۪تھ نماز پران، مگر تورُک چھُنہٕ وُنہِ معلوٗمٕے، تورُک کتھ چھِ ونان، تورُک چھا معلوٗم؟ بہٕ حض چھُس یہِ 60 ؤری ہٮ۪تھ نماز پران، مےٚ حض چھُ صرف 60 ؤرین کوٚرمُت اکھ دُعا یاد، سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك۔ اگر أمۍ بخاری پرمت آسہِ، ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، ییٚلہِ تکبیر تحریمہ اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ ٲسۍ گنڈان دستِ مبارک۔ کیٛاہ ٲسۍ گنڈان؟ وضع يده اليمنى على اليسرى على صدره۔ اور یمین گوٚبرۍ چھِ، یِمن اتھٕ چھِ بۄن ؤتھمٕتۍ، تِم چھِ ماڈرن اہل حدیث، لبرل اہل حدیث۔ وائل ابن حجر رضی اللہ تعالیٰ عنہ کرن بیان، صليت مع النبي صلى الله عليه وسلم۔ وائل ابن حجر رضی اللہ تعالیٰ عنہ کرن بیان، مےٚ اوٚن 10 ہجری اندر ایمان۔ کٔژ ہجری اندر؟ 10 ہجری ہٕنٛز نماز تہٕ 11 ہجری ہٕنٛز نماز کُس چھُ کران بیان؟ وائل ابن حجر رضی اللہ تعالیٰ عنہ فرماوان، صليت مع النبي صلى الله عليه وسلم، مےٚ پٔر نماز 10 ہجری اندر، 11 ہجری اندر، با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ وٕچھ تِم دٔچھُن دستِ مبارک کھوورِس دستِ مبارکس پٮ۪ٹھ تھاوان، مگر على صدره، سینے مبارکس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ سینے مبارکس پٮ۪ٹھ۔ مےٚ وٕچھ دٔچھُن دستِ مبارک کھوورِس دستِ مبارکس پٮ۪ٹھ تھاوان، على صدره۔ کتھ پٮ۪ٹھ حض؟ سینے مبارکس پٮ۪ٹھ۔ ابو ہریرہ فرماوان، ییٚلہِ دستِ مبارک ٲسۍ گنڈان، امہِ پتہٕ ٲسۍ کینٛژس ٹایمس روزان خاموش، مگر لبہاے مبارک ٲس حرکتس منٛز نظرِ یِوان۔ کٲشِر پٲٹھۍ گٔے چٲنۍ تہٕ میٲنۍ وُٹھ، تِہِنٛدۍ گٔے لبہاے مبارک۔ تِہِنٛدۍ کیٛاہ گٔے؟ لبہاے مبارک۔ فرماوان، یِم ٲسۍ حرکتس منٛز نظرِ یِوان، ریشے مبارکس تہِ ٲس حرکتِ مبارک گژھان۔ کتھ ٲس گژھان؟ ریشے مبارکس۔ ریشے مبارکس گژھِ حرکتِ مبارک، ییٚلہِ ژھوٚٹ آسہِ کِنہٕ زیوٗٹھ؟ ییٚلہِ زیوٗٹھ اوس۔ زیوٗٹھ کٔمِس اوس؟ محمد رسول اللہ۔ کوٗتاہ زیوٗٹھ؟ کاندی ہٲیِتھ زندگی مبارکس اندر چھکھ زانٛہہ کنچی لٲجمٕژ کِنہٕ یَلہٕ چھُکھ ترٛوومُت؟ زندگی مبارکس اندر چھُنہٕ زانٛہہ تہِ کنچی لوگمُت پننِس ریشے مبارکس۔ محمد رسول اللہ صلی اللہ علیہ وسلم دستِ مبارک گنڈنہٕ پتہٕ ٲسۍ کینٛژس ٹایمس خاموشی کران اختیار۔ اتھ دوران ٲسۍ لبہاے مبارکن حرکتِ مبارک کران، ریشے مبارکس تہِ ٲس حرکتِ مبارک گژھان۔ اسہِ گوٚو صبرُک پیمانہٕ لبریز، اسہِ کوٚر عرض، لوٚگ یہِ حض سون مول موج بلاے۔ تُہۍ ییٚمہِ ساتہٕ تکبیرِ تحریمہ چھِو کران، دستِ مبارک چھِو گنڈان، کینٛژس ٹایمس چھِو خاموش روزان، اتھ دوران کیٛاہ چھِو تُہۍ پران؟ کتھ دوران؟ تکبیرِ تحریمہ کرنہٕ پتہٕ، سورہ فاتحہ شروع کرنہٕ برونٛٹھ، اتھ دوران کیٛاہ چھِو تُہۍ پران؟ برصغیرس منٛز چھِ عام پران، سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك۔ ابو ہریرہ فرماوان، مےٚ فرمووُکھ، اتھ دوران چھُس بہٕ پران، اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب إلى الآخر۔ مگر 90% مسلمان چھِ تِم یِمن نہٕ یہِ دعا یادٕے۔ یہ نہیں چلے گا۔ مےٚ سوٗز پنُن بچہِ پریپریشن کرنہٕ خٲطرٕ، کمپیٹیٹو ایگزام کوالیفائی کرنہٕ خٲطرٕ اکہِ سٹیٹ پتہٕ بیٚیِس سٹیٹس، مگر مےٚ 60 وُہرِس مٲلِس چھُنہٕ سُہ دعا یادٕے یُس بخاری شریف کہِ حوالہٕ ہیٚچھنٲے تکبیرِ تحریمہ پتہٕ محمد رسول اللہ صلی اللہ علیہ۔ اسہِ چھُ ہیٚچھُن۔ نماز چھِ تیٚلہِ نماز، ییٚلہِ تِتھے پٲٹھۍ آسہِ، یِتھ پٲٹھۍ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ونُکھ حض، از ونُکھ جامع اہل حدیث لیورس اندر، ونُکھ یُس سۄ وتھ کرِ اختیار، ییٚمہِ وتہِ سُہ علم چھُ حٲصِل کران۔ ییٚلہِ سُہ علمٕچ وتھ کرِ اختیار، بُڈٕ ٲسۍتن، عمر چھنہٕ کُنہِ جایہِ ژےٚ تہٕ مےٚ متعین تہٕ مقرر کرنہٕ آمٕژ، ییٚتھۍ عمرِ تام ہٮ۪کو أسۍ قرآن ہیٚچھِتھ، قرآن بوٗزِتھ، حدیث ہیٚچھِتھ، حدیث بوٗزِتھ۔ یہِ چھنہٕ کُنہِ جایہِ۔ 60 وُہٕرۍ تہِ چھِ محدث بنیمٕتۍ۔ کٔژِ وُہٕرۍ؟ 60 وُہٕرۍ چھِ محدث بنیمٕتۍ۔ یہِ چھُنہٕ ضروٗری کینٛہہ، ہیٚکہِ غفلت ٲسِتھ 10 ؤرین، 20 ؤرین، مگر 20 وُہٕرۍ تہِ اگر تحصیل سلر کرِ انتظام، ؤلِو أسۍ ہسا کرو فلٲنۍ کتابہِ ہُنٛد انتخاب۔ مےٚ باسان، اسہِ پزِ ذمہٕ دارن اتھ منٛز تبدیلی انٕنۍ، یُس اسہِ عمرِ ہٕنٛز قید چھِ اتھ تھاوان۔ یہ میرے خیال میں اس زمانے میں ہمارے لیے زیبا اور شایع نہیں ہے۔ اسہِ پزِ یہِ یلہٕ ترٛاوُن۔ 50 وُہُر بُزرگ، 60 وُہُر بُزرگ ییٖتن ایگزام دِنہٕ خٲطرٕ، بہت اچھی بات ہے، کوئی بات نہیں ہے۔ اس میں ہمیں عمر کی قید نہیں رکھنی چاہیے۔ اسہِ پزِ یلہٕ ترٛاوُن۔ اکھ سموج ییٖتن ییٚمِس کوٗر تہِ آسہِ درسگاہس منٛز پران۔ مےٚ چھِ وٕچھمٕژ تِم ماجہِ تہٕ تِم کورِ، یِم دۄشوے چھِ درسگاہ گژھان، موج تہِ گژھان، تتھ گرس مبارک، مول تہِ گژھان، نیٚچو تہِ گژھان، تتھ گرس مبارک۔ ییٚتہِ ماجہِ تہِ تڑپ، ییٚتہِ مٲلِس تہِ تڑپ۔ بہٕ کرٕ ہا تِم دعا یاد، بہٕ کرٕ ہا تِم کلمات یاد، بہٕ کرٕ ہا تِم مسنون دعا یاد، یِم بہٕ ڈیلی لایفہِ منٛز ہیٚچھنٲوٕس محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ میانیو عزیزو، فرمووُکھ، یُس علمٕچ وتھ کرِ اختیار، واپس کیٛاہ دِیس پروردگار؟ سہل اللہ لہ بہ طریقا الی الجنہ۔ جنتٕچ وتھ کرِ سہل تہٕ آسان ذاتِ پاک حضرت اللہ جل شانہ۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ واجب الاحترام صدر ضلع، ناظم ضلع، آرگنائزر ضلع، صدور تحصیل، ذمہ داران حلقہ جمعیت تحصیل سلر، طلباء، طالبات، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس پٮ۪ٹھ بے عدد درود و رحمت، درود و عظمت، درود و برکات۔ قابل صد مبارک تِم طلباء، طالبات، تِہنٛدۍ والدین، تِہنٛدۍ سرپرست، ذمہ داران جمعیت اہل حدیث تحصیل سلر، یِمو یتھ پُرفتن تہٕ پُرآشوب دورس اندر تمہِ اہم عملہِ ہُنٛد سنٛز کوٚر، یۄس عمل اسہِ سارنٕے چھِ بلا لحاظ مسلک و جماعت ہٹہِ تہٕ مٹہِ۔ اسہِ سارنٕے چھُ وننہٕ آمُت، طلب العلم فریضة على كل مسلم۔ لیورُک، کوٹسیُک، بُڈرُک، سلرُک یا وہڑانُک، موریُک، یا کُنہِ تہِ علاقُک مُسلمان چھُ توٚتام پننِس دعوہس منٛز نامُکمل، یوٚتام نہٕ سُہ تتھ دیٖنس زاننٕچ، ہیٚچھنٕچ کوٗشش کرِ، یُس اسہِ اسلام کِس صوٗرتس اندر رۄبن کوٚر نٲزِل تہٕ یتھ اُمتس بوو تہٕ ہوو محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اسہِ سارنٕے چھِ یہِ کتھ مٹہِ، یہِ کتھ چھِ اسہِ ذمہٕ دٲری عٲیِد کرنہٕ آمٕژ کہِ ییٚتہِ تُہۍ دُنیٲوی وراثت چھِو پننٮ۪ن بچن منتقل کران، تتہِ کٔرِو تُہۍ دیٖنی وراثت تہِ پننٮ۪ن بچن کُن منتقل۔ کیازِ ییٚلہِ أسۍ قرآنِ مجیٖد چھِ پران، رۄب چھُ فرماوان، تُہۍ کٔرِو سورہ بقرہس منٛز میٲنِس أکِس جلیل القدر پیغمبر سٕنٛز سوانح حیات پرنٕچ تہٕ ہیٚچھنُک کردار پیش۔ رۄب فرماوان، ییٚلہِ وق ووت یعقوب علیہ الصلوۃ والسلامس موتُک، ییٚمہِ ساتہٕ یعقوب علیہ السلامن پنٕنۍ تمام اولاد أنۍ بُلٲیِتھ، امہِ پتہٕ تِمن سارنٕے اکھ وصیت تہٕ نصیحت کران یعقوب علیہ الصلوۃ والسلام۔ ونان کیٛاہ چھُکھ؟ ما تعبدون من بعدی۔ اے میانیو گوٚبرو، ییٚمِس 12 اولاد ٲسۍ، یِمن ناو پیوٚو بنی اسرائیل۔ بنی اسرائیل چھِ ونان اولادِ یعقوبن۔ یِم ٲسۍ 12 اولاد، یِمن چھُ انان بُلٲیِتھ مرنہٕ وقتہٕ حضرت یعقوب علیہ الصلوۃ والسلام۔ پتہٕ چھُکھ ونان، بہٕ وٕچھِ ہا دیٖنی طور کیٛاہ چھُ مےٚ تۄہہِ دیُتمُت۔ میٲنِس سوالس دِیِو مرن مرن جواب۔ ما تعبدون من بعدی، ؤنِو میانہِ مرنہٕ پتہٕ کٔمۍ سٕنٛز عبادت کٔرِو تُہۍ؟ اگرچہ ییٚتہِ صنم پرستی، بت پرستی چھِ، مگر تُہۍ کٔمۍ سٕنٛز عبادت کرن وٲلۍ دِیِو پنٕنۍ ذات پیش کٔرِتھ میانہِ مرنہٕ پتہٕ؟ بیک زبان سارنٕے اولادو، قالوا نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق إلها واحدا ونحن له مسلمون۔ اے سانہِ ابا جان، ژٕ روز مطمئن، چانہِ مرنہٕ پتہٕ کرو أسۍ تٔمۍ سٕنٛزٕے عبادت، ییٚمۍ سٕنٛز ژٕ اوسُکھ بندگی کران، ییٚمۍ سٕنٛدۍ سٲنۍ پرٛٲنۍ آبا و اجداد ابراہیم علیہ الصلوۃ والسلام اوس، اسماعیل علیہ الصلوۃ والسلام اوس عبادت کران۔ أسۍ روزو أمۍ سٕے پروردگار سٕنٛدۍ فرما بردار تہٕ وفادار۔ اسہِ پٮ۪ٹھ چھُ حق بنان، أسۍ گژھو کوٗشش کرٕنۍ، یِہوٚے سونٛچ، یِہوٚے فکر، یِہوٚے اعتقاد پننٮ۪ن بچن کُن منتقل کرنُک۔ امچی چھِ اکھ کڑی اکھ، سُہ گوٚو ییٚمہِ ساتہٕ أسۍ یِمن مختلف کتابن ہُنٛد انتخاب کرنہٕ پتہٕ پننٮ۪ن بچن چھِ یِم کتاب پرنہٕ خٲطرٕ دِوان، پتہٕ یِہُنٛد یہِ ایگزام کنڈکٹ کران، پتہٕ رزلٹ یِمن ونان، پتہٕ یِمن حوصلہٕ افزٲیی بخشان۔ امیُک چھُ اکوے مقصد، تاکہ سانہِ مرنہٕ پتہٕ روزِ یہِ دیٖنُک ژونٛگ سانٮ۪ن گرن اندر روشن، تابناک، تہٕ یِہوٚے چھِ سانہِ خٲطرٕ توشے آخرت، صدقے جاریہ۔ کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، یُس یژھان چھُ مےٚ گژھِ اللہ تعالیٰ جنتٕچ وتھ کرُن سہل تہٕ آسان۔ شاید آسہِ پرٛٮ۪تھ کانٛہہ لیورُک مُسلمان، دٔچھِنۍ پٲرِیُک مُسلمان یتھ کتھِ سۭتۍ اتفاق کران، مےٚ گوٚژھ اللہ تعالیٰ کرُن جنتٕچ وتھ سہل تہٕ آسان۔ چھُنہ یژھان پرٛٮ۪تھ کانٛہہ؟ پرٛٮ۪تھ کانٛہہ۔ کیازِ یہِ وتھ چھَنہٕ سہل تہٕ آسان۔ ییٚلہِ تُہۍ بخاری کتاب الرقاق پٔرِو، تتہِ چھُ ہٲیِتھ، حجبت الجنۃ بالمکارہ۔ جنتس یۄس دیوار بندی چھِ، سۄ چھِ تِمو چیٖزو سۭتۍ یِم نفسس چھِ گران، یِم نہٕ نفسس چھِ آسان تہٕ سہل، یِم نفسس چھِ مُشکِل۔ وۄنۍ اگر یژھان چھُ یہِ مُشکِل سرحد تہٕ مُشکِل دیوار کراس کرُن، امہِ پتہٕ چھُ جنت۔ یہِ دیوار چھُ گۄڈٕنیتھ کراس، یہِ کٔمِس چھُ کرُن؟ مٲلِس تہِ، نیٚچوِس تہِ، کورِ تہِ، ماجہِ تہِ، نۄشہِ تہِ، مےٚ تہِ، تۄہہِ تہِ، ونن والٮ۪ن تہِ، بوزن والٮ۪ن تہِ۔ یُس یژھان بہٕ کرٕ ہا یہِ دیوار بندی کراس، بہٕ اژٕ ہا کوٚت؟ جنتس۔ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ نُسخہٕ؟ نماز تہِ، روزٕ تہِ، حج تہِ، زکوٰۃ تہِ، صدقہٕ تہِ، خیرات تہِ، اجتماع تہِ۔ اتھ کرِ نہٕ کٕہٕنۍ انکار۔ مگر فرماوان، ییٚمہِ عملہِ سۭتۍ یہِ جنتٕچ وتھ کرِ میٲنِس اُمتیس رۄب سہل تہٕ آسان۔ کرکھ نا اسہِ یِمنٕے اندر شُمار؟ سانٮ۪ن گوٚبرن تہِ کرکھ یِمنٕے اندر شُمار۔ سٲنۍ والدین تہِ کرُکھ یِمنٕے اندر شُمار۔ آمین۔ فرموکھ، تیٚلہِ چھِ أمِس یتھ دُنیاہس منٛز علمس سۭتۍ رشتہٕ جوڑُن۔ کتھ سۭتۍ؟ جٲہِل چھُنہٕ روزُن کینٛہہ۔ جہالت چھنہٕ کُنہِ تہِ صوٗرتس اندر اسلام پسند کران۔ یہِ چلہِ نہٕ رۄبس نِش، مےٚ چھُنہٕ قرآن پوٚرمُت، چلیا؟ یہِ چلہِ نہٕ رۄبس نِش، مےٚ چھَنہٕ پارے عم پٔرمٕژ۔ یہِ چلہِ نہٕ رۄبس نِش، مےٚ چھَنہٕ بخاری پٔرمٕژ، مےٚ چھَنہٕ مسلم پٔرمٕژ، مےٚ چھَنہٕ ترمذی پٔرمٕژ۔ یہِ چلہِ نہٕ رۄبس نِش۔ کیازِ رۄب ونان، قل هل يستوي الذين يعلمون والذين لا يعلمون إنما يتذكر أولو الألباب۔ سورہ زمر۔ رۄب فرماوان، یِمن ؤنِو، رۄبس نِش چھِو نہٕ زانن وٲلۍ تہٕ نہ زانن وٲلۍ برابر۔ رۄبس نِش کمن چھُ مقام؟ سیوٚد ؤنِو، علم والٮ۪ن۔ یِم علم حٲصِل کرن، تِمن چھُ مقام تہٕ مرتبہٕ کتہِ؟ در دربارِ حضرت اللہ۔ یِم نہٕ علم شرعیہ حٲصِل کرن، تِمن چھُ اللہ تعالیٰ ناپسند کران۔ اللہ تعالیٰ فرماوان، مےٚ چھُ پسند میون بندٕ گژھِ آسُن ہیٚچھن وول، میون بندٕ گژھِ آسُن زانویہِ تلمُذ تاہ کرن وول، میون بندٕ گژھِ آسُن قرآن و سنتس سۭتۍ رشتہٕ مستحکم تہٕ مضبوٗط پیش کرن وول۔ میٲنِس بندس گژھِ آسُن فرائض معلوم، سنن معلوم، واجبات معلوم، أمِس گژھِ آسٕنۍ ارکان معلوم، شرائط معلوم۔ نمازٕے چھِ پران سٲری، مگر ییٚمۍ سٕنٛز نماز ییٖژاہ آسہِ سُنتو سۭتۍ مُزین، تیوٗتاہ چھُس اجر دِوان ذاتِ پاکہِ حضرت اللہ۔ بہٕ حض چھُس یہِ 60 ؤری ہٮ۪تھ نماز پران، مگر تورُک چھُنہٕ وُنہِ معلوٗمٕے، تورُک کتھ چھِ ونان، تورُک چھا معلوٗم؟ بہٕ حض چھُس یہِ 60 ؤری ہٮ۪تھ نماز پران، مےٚ حض چھُ صرف 60 ؤرین کوٚرمُت اکھ دعا یاد، سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك۔ اگر أمۍ بخاری پرمت آسہِ، ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، ییٚلہِ تکبیر تحریمہ اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ ٲسۍ گنڈان دستِ مبارک۔ کیٛاہ ٲسۍ گنڈان؟ وضع يده اليمنى على اليسرى على صدره۔ آر یمین گوٚبرۍ چھِ، یِمن اتھٕ چھِ بۄن ؤتھمٕتۍ، تِم چھِ ماڈرن اہل حدیث، لبرل اہل حدیث۔ وائل ابن حجر رضی اللہ تعالیٰ عنہ کرن بیان، صليت مع النبي صلى الله عليه وسلم۔ وائل ابن حجر رضی اللہ تعالیٰ عنہ کرن بیان، مےٚ اوٚن 10 ہجری اندر ایمان۔ کٔژ ہجری اندر؟ 10 ہجری ہٕنٛز نماز تہٕ 11 ہجری ہٕنٛز نماز کُس چھُ کران بیان؟ وائل ابن حجر رضی اللہ تعالیٰ عنہ فرماوان، صليت مع النبي صلى الله عليه وسلم، مےٚ پٔر نماز 10 ہجری اندر، 11 ہجری اندر با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ وٕچھ تِم دٔچھُن دستِ مبارک کھوورِس دستِ مبارکس پٮ۪ٹھ تھاوان، مگر على صدره، سینے مبارکس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ سیٖنے مبارکس پٮ۪ٹھ۔ مےٚ وٕچھ دٔچھُن دستِ مبارک کھوورِس دستِ مبارکس پٮ۪ٹھ تھاوان، علی صدرہ۔ کتھ پٮ۪ٹھ حض؟ سیٖنے مبارکس پٮ۪ٹھ۔ ابو ہریرہ فرماوان، ییٚلہِ دستِ مبارک ٲسۍ گنڈان، امہِ پتہٕ ٲسۍ کینٛژس ٹایمس روزان خاموش، مگر لبہٕ مبارک ٲس حرکتس منٛز نظرِ یِوان۔ کٲشِر پٲٹھۍ گٔے چٲنۍ تہٕ میٲنۍ وُٹھ، تِہنٛدۍ گٔے لبہٕ مبارک۔ تِہنٛدۍ کیٛاہ گٔے؟ لبہٕ مبارک۔ فرماوان، یِم ٲسۍ حرکتس منٛز نظرِ یِوان، ریشے مبارکس تہِ ٲس حرکت مبارک گژھان۔ کتھ ٲس گژھان؟ ریشے مبارکس۔ ریشے مبارکس گژھِ حرکت مبارک ییٚلہِ ژھوٚٹ آسہِ کِنہٕ زیوٗٹھ؟ ییٚلہِ زیوٗٹھ اوس۔ زیوٗٹھ کٔمِس اوس؟ محمد رسول اللہ۔ کوٗتاہ زیوٗٹھ؟ کانٛہہ دِیہِ ہٲیِتھ، زندگی مبارکس اندر چھکھ زانٛہہ کنچی لٲجمٕژ کِنہٕ یَلہٕ چھُکھ ترٛوومُت؟ زندگی مبارکس اندر چھُنہٕ زانٛہہ تہِ کنچی لوگمُت پننِس ریشے مبارکس۔ محمد رسول اللہ صلی اللہ علیہ وسلمن دستِ مبارک گنڈنہٕ پتہٕ ٲسۍ کینٛژس ٹایمس خاموشی کران اختیار۔ اتھ دوران ٲسۍ لبہٕ مبارکن حرکت مبارک کران، ریشے مبارکس تہِ ٲس حرکت مبارک گژھان۔ اسہِ گوٚو صبرُک پیمانہٕ لبریز، اسہِ کوٚر عرض، لوٚگ یہِ حض سون مول موج بلاے۔ تُہۍ ییٚمہِ ساتہٕ تکبیٖرِ تحریمہ چھِو کران، دستِ مبارک چھِو گنڈان، کینٛژس ٹایمس چھِو خاموش روزان، اتھ دوران کیٛاہ چھِو تُہۍ پران؟ کتھ دوران؟ تکبیٖرِ تحریمہ کرنہٕ پتہٕ، سورہ فاتحہ شروع کرنہٕ برونٛٹھ، اتھ دوران کیٛاہ چھِو تُہۍ پران؟ برصغیرس منٛز چھِ عام پران، سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک۔ ابو ہریرہ فرماوان، مےٚ فرمووُکھ، اتھ دوران چھُس بہٕ پران، اللہم باعد بینی و بین خطایای کما باعدت بین المشرق والمغرب الی الاخر۔ مگر 90% مسلمان چھِ تِم یِمن نہٕ یہِ دعا یادٕے۔ یہ نہیں چلے گا۔ مےٚ سوٗز پنُن بچہِ پریپریشن کرنہٕ خٲطرٕ، کمپیٹیٹو ایگزام کوالیفائی کرنہٕ خٲطرٕ اکہِ سٹیٹ پتہٕ بیٚیِس سٹیٹس، مگر مےٚ 60 وُہرِس مٲلِس چھُنہٕ سُہ دعا یادٕے یُس بخاری شریف کہِ حوالہٕ ہیٚچھنٲے تکبیٖرِ تحریمہ پتہٕ محمد رسول اللہ صلی اللہ علیہ۔ اسہِ چھُ ہیٚچھُن۔ نماز چھِ تیٚلہِ نماز ییٚلہِ تِتھے پٲٹھۍ آسہِ، یِتھ پٲٹھۍ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یژھان مےٚ گوٚژھ پروردگار جنتٕچ وتھ کرُن سہل تہٕ آسان۔ نسخہٕ کیٛاہ چھُس؟ جہالت نہٕ کینٛہہ، اختلاف نہٕ کینٛہہ، تنقید و تنقیص و تحقیر و تذلیل نہٕ کینٛہہ، أکِس اکھ ٹیٖز نہٕ کرُن کینٛہہ۔ فرموکھ، من سلک طریقا یلتمس فیہ علما۔ ونُکھ حض، از ونُکھ جامع اہل حدیث لیورس اندر، ونُکھ یُس سۄ وتھ کرِ اختیار، ییٚمہِ وتہِ سُہ علم چھُ حٲصِل کران۔ ییٚلہِ سُہ علمٕچ وتھ کرِ اختیار، بُڈٕ ٲسۍتن، عمر چھنہٕ کُنہِ جایہِ ژےٚ تہٕ مےٚ متعین تہٕ مقرر کرنہٕ آمٕژ، ییٚتھۍ عمرِ تام ہٮ۪کو أسۍ قرآن ہیٚچھِتھ، قرآن بوٗزِتھ، حدیث ہیٚچھِتھ، حدیث بوٗزِتھ۔ یہِ چھنہٕ کُنہِ جایہِ۔ 60 وُہٕرۍ تہِ چھِ محدث بنیمٕتۍ۔ کٔژِ وُہٕرۍ؟ 60 وُہٕرۍ چھِ محدث بنیمٕتۍ۔ یہِ چھُنہٕ ضروٗری کینٛہہ، ہیٚکہِ غفلت ٲسِتھ 10 ؤرین، 20 ؤرین، مگر 20 وُہٕرۍ تہِ اگر تحصیل سلر کرِ انتظام، ؤلِو أسۍ ہسا کرو فلٲنۍ کتابہِ ہُنٛد انتخاب۔ مےٚ باسان، اسہِ پزِ ذمہ دارن اتھ منٛز تبدیلی انٕنۍ، یُس اسہِ عمرِ ہٕنٛز قید چھِ اتھ تھاوان۔ یہ میرے خیال میں اس زمانے میں ہمارے لیے زیبا اور شایع نہیں ہے۔ اسہِ پزِ یہِ یلہٕ ترٛاوُن۔ 50 وُہُر بُزرگ، 60 وُہُر بُزرگ ییٖتن ایگزام دِنہٕ خٲطرٕ، بہت اچھی بات ہے، کوئی بات نہیں ہے۔ اس میں ہمیں عمر کی قید نہیں رکھنی چاہیے۔ اسہِ پزِ یلہٕ ترٛاوُن۔ اکھ سموج ییٖتن ییٚمِس کوٗر تہِ آسہِ درسگاہس منٛز پران۔ مےٚ چھِ وٕچھمٕژ تِم ماجہِ تہٕ تِم کورِ، یِم دۄشوے چھِ درسگاہ گژھان، موج تہِ گژھان تتھ گرس مبارک، مول تہِ گژھان، نیٚچو تہِ گژھان تتھ گرس مبارک۔ ییٚتہِ ماجہِ تہِ تڑپ، ییٚتہِ مٲلِس تہِ تڑپ۔ بہٕ کرٕ ہا تِم دعا یاد، بہٕ کرٕ ہا تِم کلمات یاد، بہٕ کرٕ ہا تِم مسنون دعا یاد، یِم بہٕ ڈیلی لایفہِ منٛز ہیٚچھنٲوٕس محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ میانیو عزیزو، فرمووُکھ، یُس علمٕچ وتھ کرِ اختیار، واپس کیٛاہ دِیس پروردگار؟ سہل اللہ لہ بہ طریقا الی الجنہ۔ جنتٕچ وتھ کرِ سہل تہٕ آسان ذاتِ پاکِ حضرت اللہ جل شانہ۔ اوے چھُ مبارک تِمن مالٮ۪ن، تِمن ماجن، تِمن سرپرستن، تِمن ذمہ دارن، یِمو ییٚمہِ ایگزامُک اوس اہتمام کوٚرمُت، یِمن اندر سٲری حلقہٕ جمعیت چھِ شُکر گُزٲری ہٕنٛدۍ حقدار، خصوٗصی طور یِمو یتھ اندر واریاہ زیادٕ شرکت چھِ کٔرِتھ پنٕنۍ یہِ محنت شاقہ پیش کٔرمٕژ۔ تِمن اندر چھُ محمد لطیف بٹ صاحب، صدر یونٹ بڈرو، ناظم تعلیم رفیق احمد شاہ صاحب، نائب ناظم تعلیم امتیاز احمد تیلی صاحب، حلقہ بڈرو من جملہ، حلقہ مورا من جملہ، حلقہ کاٹسو من جملہ، حلقہ لیور من جملہ، دکتور محمد اشرف رونیال صاحب، یِمو درس چھِ دِتمٕتۍ ییٚمہِ کِتابہِ ہٕنٛدۍ، بیٚیہِ صدر تحصیل بذاتہ، اللہ تعالیٰ کٔرِنۍ یِہٕنٛز محنت پننہِ دربارٕ قبول، امیُک خیر کٔرنکھ عطا، بیٚیہِ سٲرٕے ایگزیکٹو باڈی، یِم زن یِمن پھیٚکۍ چھِ، یِم زن یِمن نرِ چھِ، یِمو زن یتھ اندر واریاہ زیادٕ رول چھُ کوٚرمُت یہِ ایگزام تہٕ یہِ مجلس پایہِ تکمیل واتناونس اندر۔ اللہ تعالیٰ کٔرِنۍ یِمن سارنٕے مسلمانن خیر و برکتس اندر جاے، یِہنٛز یہِ محنت مشقت کٔرِنۍ پننہِ دربارٕ قبول، امیُک خیر تہٕ نعم البدل کٔرنکھ دنیا و آخرتس اندر عطا۔ أسۍ چھِ تمام یِم زن طلبہ طالبات، تِہنٛدۍ والدین تہٕ بیٚیہِ یِم زن ایگزیکٹو باڈی تہٕ بیٚیہِ یِم زن یِہنٛدۍ استاد ٲسۍ، تِمن سارنٕے ہٕنٛدۍ مشکور و ممنون۔ یاد گژھِ تھاوُن، ییٚتھنس رۄپیہِ 1000 انعام حٲصِل کرُن، یہ کوئی بڑا معاملہ نہیں ہے۔ بڑا معاملہ یہ ہے کہ میں نے کتنا سیکھا اور کتنا پڑھا۔ میں نے کتنا سیکھا اور کتنا پڑھا۔ انگریزس متعلق چھِ سروے کرنہٕ آمٕژ۔ انگریز چھُ پر ڈے پران 25 پٮ۪ٹھ 30 پیج۔ 25 پٮ۪ٹھ۔ ییٚلہِ مُسلمانس چھِ یِوان سروے کرنہٕ، مُسلمانس چھُنہٕ اکھ پیج تہِ کلیکٹیولی حصہٕ یِوان۔ انگریز کٔژ پیج چھِ پران دۄہس؟ 25 پٮ۪ٹھ 30 پیج۔ مُسلمان چھُنہٕ اکھ پیج تہِ پرنہٕ خٲطرٕ تیار۔ اوے دیُت سچر کمیٹی رپورٹ ہندوستانس منٛز مُسلمانن متعلق، ییٚلہِ تِمن وننہٕ آو تعلیمی طور کٔرِہُن تُہۍ مُسلمان اسہِ پیش، یہِ کوٗتاہ چھُ برٛونٛہہ۔ تِمو ییٚلہِ ایجوکیشنلی اسہِ راڈ لٲج، معیار لوگ، تتہِ دیُت سچر کمیٹی رپورٹ، مُسلمان چھُ ایجوکیشنلی بیکوٲرڈ۔ مُسلمان چھُ ایجوکیشنلی بیکوٲرڈ۔ یہِ چھُ صرف کھٮ۪نس تہٕ، یاد تھٲیزیو، ییٚلہِ تُہۍ مُسلمان بازرن کُن گٔژھِو، تتہِ وٕچھِو تُہۍ گاڈٕ، بڑٕ ماز، کٹہٕ ماز، ہوٹل وٕچھزیو تُہۍ۔ ییٚلہِ تُہۍ غارن ہٕنٛدِس علاقس کُن گٔژھِو، تتہِ وٕچھِو تُہۍ انسٹِچوٗٹ، سکوٗل، تتہِ وٕچھِو تُہۍ لایبریری۔ سٲنۍ چھِ گٔمٕتۍ صرف کیٛاہ کران؟ کھٮ۪وان تہٕ، آز چھِنہٕ کھٮ۪وان تہٕ چٮ۪وان کینٛہہ، آز چھِ ژٮ۪ل دِوان، آز چھُنہٕ تھکھ گژھان کینٛہہ۔ آز گٔے 10 بجہِ تہِ چاے، 11 بجہِ تہِ چاے۔ شامن گٔے بتہٕ برونٛٹھ گۄڈٕنٮ۪تھ سانٮ۪ن جوانن سِکہٕ تُج۔ کیٛاہ گٔیکھ؟ یِمن گژھن یِمے سِکہٕ تُجہِ آسنہِ، یِمن گژھِ یِہوٚے چاے آسٕنۍ، یِمن گژھن یِمے لیز آسٕنۍ، یِمن گژھن یِمے کُرکُرے آسٕنۍ۔ یِمن لڑکہٕ چھِ وۄنۍ انتہٲئی زیادٕ تشویشناک صورتحال پیش کران۔ جہاں ہم جاتے ہیں، وہاں ہمیں اپنی بچیاں درسگاہ میں نظر آتی ہیں۔ لڑکوں کا تعداد ہمیں نہ کے برابر نظر آتا ہے۔ یِمن گژھِ یِہوٚے موبایل آسُن، اینڈرایڈ آسُن، یِمن گژھِ یِہوٚے چیٹنگ آسٕنۍ، یِمن گژھِ فیس بُک آسُن، انسٹاگرام آسُن۔ یِم چھِ 2 بجے رٲژ تام آسان صرف فیس بُکس پٮ۪ٹھ۔ تہٕ اسہِ مولوین چھُ امیُک زیادٕ تجربہٕ۔ اسہِ چھُ 12:30 تہٕ 1 بجہِ تہِ فون یِوان، مولوی صٲب شۄنٛگِو حظ؟ ہے کوٚر یا ربن ہدایت، ہے کوٚر یا ربن ہدایت، 1 بجے پروردگارن کوٚر یا ہدایت، وُنہِ تہِ آسو ہُشارٕے۔ 1 بجہِ تہِ چھِ اسہِ فون، تٔمِس چھَنہٕ نِندرٕے یِوان، دپان مےٚ پیوٚو مسلہٕ یاد، مےٚ پیوٚو مسلہٕ یاد۔ کٔژِ بجہِ چھُ فون کران؟ 1 بجہِ چھُ فون کران، تہٕ 1 بجہِ تہِ چھِ اسہِ ٹِٹی گژھان یتھ موبایلس، گھنٹی حظ بجان۔ 1 بجہِ تہِ چھِ أسۍ وٕچھان، اگر کُنہِ ساتہٕ یَلہٕ روزِ، أسۍ چھِ وٕچھان وٹس ایپس میسیج 1 بجہِ تہِ یِوان۔ بہٕ چھُس دپان یِمن سیلفی وٹس ایپ چلاون والٮ۪ن، تُہۍ چھِوا نماز پران؟ حنفی وٹس ایپ چلاون والٮ۪ن، تُہۍ چھِوا نماز پران؟ پیشن چھُ 1 بجے أسۍ پران، 1 بجہِ تہِ چھِ میسیج یِوان وٹس ایپس۔ امیُک مطلب گوٚو وٹس ایپ چلاون وٲلۍ چھِ نماز وقتس پٮ۪ٹھ پران۔ 4 بجے تہٕ 25 منٹ چھِ اسہِ دِگر، اسہِ چھِ دِگرن نماز دوران تہِ یِوان وٹس ایپس۔ امیُک مطلب گوٚو یِم وٹس ایپ چلاون وٲلۍ چھِنہٕ وقتس پٮ۪ٹھ نماز پران۔ وٹس ایپ چلٲیِو، مگر اتھ تہِ چھِنہ پنٕنۍ حدوٗد تہٕ قیوٗد، تِمن منٛز روٗزِتھ پنٕنۍ بچہِ کٔرِہُکھ رٲغب یِمن درسگاہن کُن۔ یہِ چھُ بہتریٖن موقعہٕ، امہِ کھۄتہٕ چھُنہٕ کٕہٕنۍ بوٚڑ تحفہٕ۔ اگر تُہۍ خبر کۭتیاہ بٔڑۍ کمپلیکس دِیِو أمِس بچس بنٲیِتھ، ٲخری کتھ، تتہِ چھُنہٕ آمُت وننہٕ سُہ نیٚچوٗ بنہِ صدقہ جاریہ مٲلِس، یُس نیٚچوٗ ریٚتۍ 2 لچھ رۄپیہِ انہِ تنخواہ۔ یہِ چھا وننہٕ آمُت؟ نسا لِورِ کیو مسلمانو، بٔڈرٕ کیو، سلرٕ کیو، کوٹسہٕ کیو، سرگۄفارِ کیو، دٔچھِنۍ پورِ کیو، تتہِ چھا وننہٕ آمُت یُس نیٚچوٗ 2 لچھ رۄپیہِ تنخواہ انہِ، سُے چھُ صدقہ جاریہ؟ تی چھا وننہٕ آمُت؟ تتہِ چھُ ہومُت او ولدٍ، ییٚمۍ صالح اولاد آسہِ پتھ کُن ترٛوومُت۔ صالح اولاد ترٛووُتھ پتھ کُن، یہِ تُلی صُبحن اتھٕ تھوٚد، یہِ کرِ رب ارحمہما کما ربیانی صغیرا، چانٮ۪ن تہٕ میانٮ۪ن درجاتن کرِ بلندی ذاتِ پاکہِ حضرت اللہ۔ اگر ژےٚ خبر کوٗتاہ بوٚڑ مۄہنیو آسٮ۪تھ پتھ کُن ترٛوومُت، أمِس آسہِ نہٕ صالحیت کینٛہہ، أمِس آسہِ نہٕ شرعی علم کینٛہہ، شرعی کردار کینٛہہ، یہِ بنہِ نہٕ چانہِ تہٕ میانہِ خٲطرٕ صدقہ جاریہ۔ یِہوٚے چھِ تحصیل، ضلعہٕ تہٕ مرکزی تہٕ حلقہٕ جمعیاتن ہٕنٛز کوٗشش، تاکہِ أسۍ روزو اتھ علمِ شرعی ہس سۭتۍ مستحکم تہٕ مضبوٗط۔ امہِ خٲطرٕ چھُ تۄہہِ أکِس اکھ تعاوُن کرُن۔ کُنہِ ساتہٕ آسہِ رۄپیس 10,000 ضروٗرت، کُنہِ ساتہٕ آسہِ تُہُنٛد وقت ضروٗرت، کُنہِ ساتہٕ آسہِ تُہُنٛد مشورٕ ضروٗرت۔ اتھ اندر یِیِو تُہۍ بڑھ چڑھ کر ٲسِو حصہٕ نِوان، پنُن تحصیل، پنُن حلقہٕ، پنُن علاقہٕ، یہِ کٔرِہُن مضبوٗط تہٕ مستحکم۔ علماء چھِ دپان یُس یژھان چھُ بہٕ گوٚژھُس ولی اللہن منٛز شُمار گژھُن، کمن منٛز؟ تٔمِس پزِ کم از کم نمازو، تلاوتو تہٕ ذکرِ علاوٕ دۄہس منٛز 1 گھنٹہٕ پٮ۪ٹھ 1.5 گھنٹہٕ دیٖنس پٮ۪ٹھ خرٕچ کرُن۔ یاد تھٲیِو، یُس یژھان بہٕ گوٚژھُس ولی اللہن منٛز شٲمِل گژھُن، نماز، ذکر، تلاوتہٕ علاوٕ گژھِ تٔمِس دۄہس منٛز کیلنڈر روزُن۔ سُہ گژھِ دۄہس منٛز 1 گھنٹہٕ پٮ۪ٹھ 1.5 گھنٹہٕ کتھ پٮ۪ٹھ خرٕچ کرُن؟ دینی کامٮ۪ن پٮ۪ٹھ خرٕچ کرُن۔ پنُن تحصیل کٔرِہُن مضبوٗط۔ قیادت یِوان، قیادت بدلن، یہ کوئی معاملہ ہمارے ہاں نہیں ہے۔ اسہِ آسہِ شیراز صٲب تہٕ سر آنکھوں پہ، رفیق صٲب تہٕ سر آنکھوں پہ، بشیر صٲب تہٕ سر آنکھوں پہ۔ اسہِ چھِ مشنس آبیٲری کرٕنۍ، اسہِ چھِ منہجس آبیٲری کرٕنۍ۔ امہِ خٲطرٕ گٔژھِو نم تہٕ ماز بنن۔ اگر کُنہِ قٕسمُک کانٛہہ معاملہٕ چھُ، سُہ کٔرِو بڑٕ رٕتۍ پٲٹھۍ پانہٕ ؤنۍ حل۔ اختلاف چھُو زحمت، یُتھ نہٕ اختلافٕکۍ شکار گٔژھِو۔ کانٛہہ تہِ علاقہٕ ییٚتہِ اختلافٕچ صورتحال چھِ، تِمن پزِ فوراً سے پیشتر پنٕنۍ پان برادری منٛز مستحکم تہٕ مضبوٗط پیش کرٕنۍ۔ مےٚ چھِ پوٗرٕ وۄمید، مےٚ چھِ حساس نفر برونٛہہ کنہِ تحصیل سڑرس متعلق۔ اگر کُنہِ جایہِ یِژھ شکایت آسہِ، انشاءاللہ ودِن نو ٹایم گژھِ انشاءاللہ سُہ معاملہٕ تہِ احسن طریقہٕ حل۔ دٔپِو انشاءاللہ، انشاءاللہ۔ رب کٔرنو تۄہہِ کامیاب و کامران۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ۔